السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ خۄش خۄشحال ساروِیَن۔ تۄہہِ برونٛہہ کنہِ کرٕ بہٕ لۄکٹُے ویڈیو کلپ اکھ پلے، یُس ویڈیو کلپ شُپین پٮ۪ٹھ آمُت چھُ۔ اتھ منٛز چھُ اکھ 28 ؤرِش پریگننٹ لیڈی، یُس 7 رٮ۪تن ہٕنٛز پریگننٹ چھِ ٲسمٕژ، تٔمۍ سٕنٛز لاش آمٕژ لبنہٕ پھینہٕ سۭتۍ لٹکِتھ پننہِ گرِ۔ چلو، ویڈیو پلے کرنہٕ برونٛہہ چھو تۄہہِ مےٚ بٲے سٕنٛز اکٕے گُزٲرِش زِ کہِ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ نٔے چھِو، میٲنۍ چینل کٔرۍزیو سبسکرائب، سۭتۍ سۭتۍ دبٲیزیو بیل آیکن، سُہ تھٲیزیو آلس پٮ۪ٹھ۔ چلو، تیٚلہِ وٕچھِو تُہۍ گۄڈٕ ویڈیو کلپ، پتہٕ کرو اتھ بارس منٛز امہِ مزید بیٚیہِ کتھ۔ ساؤتھ کشمیر کے شوپیاں سے اس وقت بے حد ہی دکھد خبر سامنے آ رہی ہے۔ آپ کو بتا دوں، 28 سال کی ایک پریگننٹ خاتون، جس کا شو پنکھے سے لٹکا ہوا ملا ہے، اپنے گھر گئی ہوئی تھی، اپنے مائکے گئی ہوئی تھی، جہاں پر ان سسپیشس سرکمسٹانسز میں اس کا شو ملا ہے۔ اور ساتھ ہی اگر بات کریں گاؤں کی، شوپیاں کا بتایا جا رہا ہے، زین پورہ کا صفا نگری گاؤں ہے، جہاں پر اس کا گھر ہے۔ اور ساتھ ہی 7 مہینے یہ پریگننٹ تھی اور آن اسپاٹ اس کی موت واقع ہوئی ہے۔ حالانکہ ڈیڈ باڈی کو CHC زین پورہ شفٹ کیا گیا ہے میڈیکل لیگل فارمیلٹیز کے لیے۔ صبح جو بھی اپڈیٹ آئے گا، فالو اپ ہوگا اس کا، وہ ہم آپ تک ضرور پہنچائیں گے۔ پر اس دکھد خبر کے ساتھ اس وقت آپ کو روبرو کروا رہے ہیں، جہاں پر 7 مہینے پریگننٹ خاتون کا شو پنکھے سے لٹکا ملا ہے اور وہ بھی اس کے مائکے میں۔ چلو، کیٛاہ چھِ تُہٕنٛز راے یتھ ویڈیو کلپہِ ہٕنٛدِس بارس منٛز؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ کیٛاہ أمۍ لڑکی چھا پانے پانس ٲسمٕژ پھٲسۍ دِژمٕژ کِنہٕ بیٚیہِ کینٛہہ ریزن گوٚوس، بیٚیہِ کینٛہہ وجہ گوٚوس؟ چلو، ؤنۍزیو کومنٹ سیکشنس منٛز، دِیِو پننِس بٲیِس اجازت، بیٚیہِ رۄبس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔